السلام علیکم ورحمۃ اللہ وبرکاتہ بچو سون وطن چھُ پٲنٛژمہِ جمٲژ ہٕنٛز کِتابہِ منٛز اَکھ نظم اَکھ تہٕ اَتھ منٛز چھُ سوال سوال نمبر 8 دَپان ییٚمہِ ناو تہِ سۭتۍ کُنہِ چیٖزَس اِنسانَس جایہِ تہٕ حیوانَس کُن اِشارٕ کَرنہٕ یِوان چھُ تَتھ چھُ اِشارٕ ناوُت وَنان یِمہٕ بیترِ چھِ اِشار ناوٕتۍ دَپان ییٚمہِ ناو تہِ سۭتۍ کُنہِ چیٖزَس اِنسانَس جایہِ یا حیوانَس کُن اِشارٕ یی کَرنہٕ تہٕ تَتھ چھِ اِشار ناوُت وَنان یعنی أسۍ چھِ کُنہِ ساتہٕ ہُہ وَنان یہِ وَنان مگر أسۍ چھِ ناو وَنان تٔمۍ سُنٛد کہِ مگر أسۍ چھِ کُنہِ چیٖزَس کُن اِشار کَران تہٕ تَتھ چھِ وَنان اِشار ناوُت یعنی ہُمہٕ ہُہ یہِ یِمہٕ یِم یِمہٕ بیترِ چھِ اِشار ناوٕتۍ یعنی أسۍ چھِ کُنہِ ساتہٕ وَنان ہُدِ یوٗرۍ سُہ چھُ آسان کیٛاہ وٕنۍ چھِ کٲنٛسہِ قلم تیوٗتاہ ہُدِ یوٗرۍ یہِ چھِ قلم آسان مگر أسۍ چھِ قلمَس کُن کَران اِشار اَتھ چھِنہٕ أسۍ قلمُک ناو وَنان کینٛہہ بٔلکہِ چھِ اِشار ناوُت وَنان تہٕ تٔتھۍ چھِ وَنان اِشار ناوُت دَپان یِمو جُملو منٛز ژٲرِو اِشار ناوٕتۍ ییٚتہِ چھِ کینٛہہ جُملہٕ دِتھ یِمو منٛز چھِ اَسہِ اِشار ناوٕتۍ ژارٕنۍ دَپان ہُہ کوٗر چھِ میٛٲنۍ بیٚنہِ یعنی أسۍ چھِ کٲنٛسہِ کورِ کُن اِشار کَران أسۍ چھِنہٕ اَتہِ تٔمۍ سُنٛد ناو وَنان کِہیٖنۍ کٲنٛسہِ کورِ کُن چھِ أسۍ اِشار وَنان أسۍ چھِ دَپان یہِ چھِ میٛٲنۍ بیٚنہِ یعنی ہُہ أمۍ سُنٛد ناو زَن وَنو أسۍ أمِس کیٛاہ چھُ ناو تہِ چھِنہٕ أسۍ وَنان کینٛہہ أسۍ چھِ وَنان اَمہِ ساتہٕ ہُہ یعنی أسۍ چھِ اِشارٕ کَران أمِس کُن اَتھ ہُہ وَننَس یُس یہِ ہُہ چھُ یہِ چھُ اِشار ناوُت کیٛاہ چھُ اِشار ناوُت بیٛاکھ چھِ ہُمہٕ کورِ چھِ میٛانہِ بیٚنہِ یعنی ہُتٕچ چھِ کورِ زٕ ترٛےٚ بِہِتھ یِم چھِ میٛانہِ بیٚنہِ أسۍ چھِ وَنان ہُم کورِ چھِ میٛانہِ بیٚنہِ یعنی اَتہِ چھِنہٕ أسۍ ناو وَنان اُہُنٛد کینٛہہ أسۍ چھِ وَنان ہُمہٕ اَتٮ۪تھ أہٕنٛدِ ناوٕ بَدلہٕ چھِ أسۍ ہُمہٕ وَنان تِم مطلب گوٚو أسۍ چھِ اِشارٕ یِمَن کُن کَران تہٕ یہِ گوٚو اِشار ناوُت اَتہِ چھِ اِشار ناوُت کُس ہُمہٕ یہِ قلم چھِ مےٚ خۄش کَران یہِ بِلیوٗ چھا رٮ۪ڈ چھا کیٛاہ چھا أسۍ چھِنہٕ اَمیُک یہِ وَنان أسۍ چھِ وَنان یہِ قلم یعنی یہِ قلمَس کُن کَران اِشارٕ تہٕ اَتہِ چھِ یہِ چھُ اِشار ناوُت یِم کِتاب چھِ میٛانہِ یَتھ یِم کِتاب چھِ یِم چھِ میٛانہِ یا ہُتٮ۪تھ یِم کِتاب چھِ یِم چھِ میٛانہِ اَتٮ۪تھ چھِ وَنان یِم کِتاب یعنی یِم کِتاب یِم چھِ یِم چھِ میٛانہِ أسۍ چھِ کِتابَن کُن کَران اِشارٕ اَتہِ چھِ أسۍ وَنان یِمہٕ تہٕ اِشارٕ چھِ أسۍ دِوان کیٛاہ اِشار ناوُت چھُ اَتہِ یِمہٕ ہُہ چھُ محنتی لٔڑکہٕ أمِس کیٛاہ چھُ ناو أمِس چھُ کانٛہہ ناو اُویس ناو بیٚیہِ کیٚنٛہہ ناو تہٕ أسۍ چھِ وَنان ہُہ لٔڑکہٕ چھُ محنتی ہُہ چھُ محنتی لٔڑکہٕ یعنی ہُہ چھُ اَتہِ اِشار ناوُت تِم چھِ ہُتھ بُنۍ نِش یُس چھُ یہِ چھِ أسۍ بُنۍ کُن تہِ اِشار دِوان یعنی ہُتھ تہٕ تِم یِم چھِ اِشار ناوٕتۍ تہٕ یِمَن تھٲیِو تُہۍ نِشان تہٕ لیکھِو پنٛنہِ کاپی پٮ۪ٹھ